خدمت والدین منٛز چھِ۔ واسطہٕ چھِ علم النبی محمد باقر علیہ الصلوۃ والسلام، مختلف کرو کامیاب تہٕ کامران۔ پروردگارا، سٲنۍ علماء دین تھاوُکھ صحت و سلامت۔ پروردگارا، سٲنۍ مجتہدین تھاوُکھ صحت و سلامت۔ یا اللہ، رہبر معظم آیت اللہ العظمیٰ سید خامنہ ای صٲب سارے تھاو موجود۔ یا اللہ، آقائے سید علی سیستانی صٲب سارے تھاو باقی۔ پروردگارا، ظلم ظالم بنا، ہندوستان منٛز قوم ظلم ظالم بنا۔ یا اللہ، عالم اسلام ظلم ظالم بنا۔ یا اللہ، ییٚمہِ دربارُک ظلم ظالم بنا۔ پروردگارا، حاکم عادل کرُن عطا۔ یا اللہ، سون امام کرُن ظہور۔ تِہنٛدِ دیٖدار سۭتۍ کر سانہِ چشمہٕ پُر نوٗر۔ آوازِ بلند اکھ صلوات۔ دوٚپُن، چھُنہٕ ناو میون مستوٗر، چھُنہٕ ناو میون مستوٗر۔ روم شامو چھُ مشہوٗر، روم شامو او صلوات۔ دوٚپُن، بہٕ گوس صاحب ذوالفقار، قاتل الکفار، اسلامو امیر او صلوات۔ تُلا، میون ناو چھا مسحوٗر؟ میون ناو چھا مستوٗر؟ بہٕ مشہوٗر روم و شامس منٛز۔ اور بیٚیہِ بوز تُلہا، بٕے گوس صاحب ذوالفقار۔ اور بٕے گوس سُہ یُس کُفارن وٲصلہِ نار چھُ کران۔ اور بٕے گوس سُہ امیر اسلام یتھ پٮ۪ٹھ آیت گٔے نٲزِل، الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا۔ تَلہٕ حض ؤنِو سٲری مولا سٕنٛدِ لولہٕ۔ بٕے گوس صاحب ذوالفقار، قاتل الکفار، اسلامو امیر۔ صلوات۔ دوٚپُن، بٕے گوس ید اللہ، قدرت اللہ، بٕے گوس ید اللہ، قدرت اللہ۔ صلوات پٔرِو نا۔ دوٚپُن، بہٕ گوس ید اللہ، قدرت اللہ، بہٕ گوس ید اللہ، قدرت دپان اوس سیوٚدُے، مے چھِ امداد۔ صلواتا۔ یہِ چھِ جنگِ اُحدس منٛز تعارُف کران علی مرتضیٰ کس، یِم ژیٖرۍ آیہِ تِہنٛدِ خٲطرٕ۔ یہِ اوس جنگِ اُحدس منٛز آیو طلحہ ابن ابی طلحہ۔ یا رسول صلی اللہ علیہ وآلہ، تۄہہِ منٛز چھُنا کانٛہہ بہادُر جوانا یُس مےٚ سۭتۍ جنگ کرِ ہا؟ طلحہ سٕنٛز زبان کٔمۍ کٔر بنٛد؟ جبان اللہ فتح علی مرتضیٰ علیہ الصلوۃ والسلام۔ گۄڈٕنیُک تعارُف اوس، دوٚپنس، طلحہ، میون ناو نہ چھُنہٕ مستوٗر، ژھایہِ کینٛہہ، بہٕ چھُس مشہوٗر روٗمہٕ شامس منٛز۔ وُنہِ ووٚننس نہٕ ناو۔ دوٚیِم ووٚننس، دوٚپنس، طلحہ، بٕے ہا گوس صاحبِ ذوالفقار۔ ناو ما ووٚننس؟ بٕے گوس صاحبِ ذوالفقار، قاتل الکفار، یُس کفارن وٲسلہِ نار کران چھُ، امیرِ اسلام، اسلامُک امیر۔ وُنہِ ووٚنُن نہٕ ناو۔ امہِ پتہٕ ترٛیٚیِم تعارُف، دوٚپنس، طلحہ، بٕے گوس ید اللہ، خۄداے سُنٛد اتھٕ، بٕے گوس قدرت اللہ، خۄداے سٕنٛز قۄدرت، مے چھِم دپانو۔ وُنہِ تہِ ووٚن نہٕ ناو کینٛہہ۔ بٕے گوس ید اللہ، قدرت اللہ، بٕے گوس ید اللہ، قدرت ؤنِو سٲری مولا سٕنٛدِ لولہٕ دپانو، مے چھِم صلوات۔ صلوات۔ دوٚپنس، بٕے گوس ید اللہ، قدرت اللہ، بٕے گوس ید اللہ، قدرت۔ دپانو مے چھِم صلوات۔ دوٚپنس، بٕے علی خۄدایہِ سُنٛد ولی، بٕے علی خۄدایہِ سُنٛد ولی۔ صلوات پٔرِو نا۔ بٕے علی خۄدایہِ سُنٛد ولی، بٕے علی خۄدایہِ سُنٛد ولی۔ ؤنِو نا سٲری مولا سٕنٛدِ لولہٕ شانو، میون ہیوٗ کس چھُ خدایا، قسم چھی مشکل کشا علی مرتضی علیہ الصلوۃ والسلام، از کر سانٮ۪ن مشکلن آسان۔ دوٚپنس، بٕے علی خۄدایہِ سُنٛد ولی، بٕے علی خۄدایہِ سُنٛد ولی۔ شانو میون ہیوٗ کس چھُ۔ دوٚپنس، بٕے علی خۄدایہِ سُنٛد ولی، بٕے علی خۄدایہِ سُنٛد ولی۔ شانو میون ہیوٗ کس چھُ۔ بآواز بلند صلوات۔ بٲے علی، خۄدایہِ سُنٛد ولی، تُلا، ییٚمہِ سٕنٛدِ طرفہٕ ژٕ آمُت چھُکھ، ییٚمہِ سٕنٛدِ طرفہٕ ژٕ آمُت چھُکھ، تس تہِ ؤنۍ زِ بہٕ چھُس فرزندِ ابو طالب۔ میٲنۍ زوجہ چھِ سیدۃ النساء العالمین حضرت فاطمہ زہرا سلام اللہ۔ میٲنۍ فرزند چھِ حسنین علیہم السلام، یِم جنتہٕ کٮ۪ن جوانن ہٕنٛدۍ سردار۔ علامہ عرفان حیدر عابدی ونان خوبصورت جملہ اکھ، کیٛاہ؟ ابو سفیانن کٔر دۄن بچن ہٕنٛز پرورش، اکھ بنیو معاویہ، بیاکھ بنیو یزید۔ ابو طالبن کٔر دۄن بچن ہٕنٛز پرورش، اکھ بنیو محمد، بیاکھ بنیو علی۔ دوٚپنس، بہٕ گوس کوہِ جلالُک پلنگ، قدرتُک نہنگ دریایہِ قدرت۔ سٲری ؤنِو آسمانو، میٲنۍ سٕے چنگس منٛز زٔمیٖنو۔ صلوات۔ دوٚپنس، بہٕ گوس کوہِ جلالُک پلنگ، قدرتُک نہنگ دریایہِ قدرت۔ آسمانو، میٲنۍ سٕے چنگس منٛز زٔمیٖنو۔ صلوات۔ دوٚپنس، بہٕ گوس خیبر کُشا، مشکل کُشا، بہٕ گوس خیبر کُشا۔ صلوات پٔرِو نا۔ وۄنۍ چھُ جنگِ خیبر گژھنَے۔ یہِ چھُ جنگِ احدس منٛز تعارف کران پیش علی مرتضیٰ۔ وۄنۍ چھُ خیبر گژھنَے۔ دوٚپنَس، بٕے گوس خیبر کُشا، یُس خیبرس فتح کرِ۔ بٕے گوس خیبر کُشا، مشکل کُشا، بٕے گوس خیبر کُشا۔ اتھ کٔرِو نا نٮ۪بر سٲری، ؤنِو نا آسانو، کران چھُس مُشکِل۔ دوٚپنس، بہٕ گوس خیبر کُشا، مُشکِل کُشا، بہٕ گوس خیبر کُشا۔ آسانو کران چھُس مُشکِل۔ آز چھُ چھُس پانس مُشکِل آمُت کربلہٕ کِس میدانس منٛز۔ آز چھُ گتھ کران کربلہٕ کِس میدانس منٛز، گاہے جناب عباسس شاندس پٮ۪ٹھ، گاہے امام حسینس شاندس پٮ۪ٹھ۔ پوترا، تریش چووہکھ نا؟ پوترا، ہۄنٛڈ وٹن وول تہِ اوسُے نا کانٛہہ؟ دوٚپُن، بہٕ گوس خیبر کُشا، مُشکِل کُشا، بہٕ گوس خیبر کُشا۔ تلا کس کس کورِ مٲلِس مُشکِل اتھ کڑنا نٮ۪بر آسانو، کران چھُس مُشکِل۔ آگ سانیو ژےٚ سوا کس ونوے آگ۔ بہٕ گوس خیبر کُشا۔ آسانو کران چھُس مُشکِل۔ خدایا، قسم چھی کورِ مٲلِس امام حسین علیہ الصلوۃ والسلام، آز کر سانٮ۪ن مُشکِلن آسان۔ کران چھُس مُشکِل۔ خیبر کُشا، ییٚمہِ خیبرس منٛز مُشکِل کُشٲیی کٔر رسول خدا صلی اللہ علیہ وآلہ وسلم۔ یا شاہ، یِیِو نا ٹینگن امام بارگاہس منٛز، وٕچھِو کۭتیاہ دٲدۍ لدٕ آمٕتۍ، کۭتیاہ مُشکِل ہٮ۪تھ آمٕتۍ۔ آغا، آغا، ؤلِو یِیِو نا، أسۍ حظ آمٕتۍ چٲنِس مُسافِرس ودنہِ، أسۍ آمٕتۍ چانہِ کورِ ہٕنٛدِ بے کسی ودنہِ۔ دوٚپُن، بہٕ گوس خیبر کُشا۔ چھا کانٛہہ کورِ مولا ییٚمِس مُشکِلات چھُ، حوالہٕ کرِ نا شیرِ خۄدایس، کران چھُس مُشکِل۔ محمد عزیز۔ کران چھُس مُشکِل۔ بس صبر زو میون خدا۔ بہٕ وَنَے زو۔ آے دوٚپُن، بہٕ گوس خیبر کُشا۔ آسانو کران چھُس مُشکِل۔ تُلا، بہٕ گوس خیبر کُشا، بہٕ گوس مُشکِل کُشا، یُس نوح سٕنٛدِس مُشکِلس تہِ بکار آو۔ آدمس اگر نہٕ توبہٕ گژھان قبوٗل، مُشکِل آسان گژھان، بہٕ ہا گوس سُہ علی ییٚمۍ تٔمۍ سُنٛد مُشکِل کوٚر آسان۔ تُلا، اگر ابراہیم سٕنٛدِس نارس گُلزار گوٚو، سُہ گوٚو بہٕ مددِ امیر المؤمنین علی مرتضیٰ علیہ السلام۔ پرٛٮ۪تھ نبیَس آو علی مرتضیٰ بکار۔ صبر۔ اوس شاہ کران بیان۔ تھوٚد پہن روٗزِو نا جلالہ۔ پنُن جاہ و جلال۔ بوٗزِتھ تُل نامہِ ولایت مو آمو۔ گوس زہر صلوات۔ ادٕ کرِ بلند تہٕ خدایے شیرِ خدا۔ صلوات۔ ادٕ کرِ بلند تہٕ ؤنۍ زٮ۪ن شیرِ خدا۔ خشمہٕ سان تُلس لایہِ شمشیر۔ صلوات۔ ییٚلہِ تعارف پیش کران شیرِ خدا، ییٚلہِ تُلہان بوٗز یا چھُ علی مرتضیٰ، گوس زہر آب و نار ہیوٚتنس۔ اتھ متعلق چھُ اعلیٰ پایُک حدیث۔ اگر ذکرِ علی مرتضیٰ علیہ الصلوۃ والسلام کرو کٲنٛسہِ برونٛٹھ کنہِ، اگر أمۍ سٕنٛدِس رویس پٮ۪ٹھ خوشی ہُنٛد اظہار آو لبنہٕ، گوٚو یہِ چھُ حلال زادٕ۔ اگر تغیٖر گوس بٕتھِس، شرارت ہیوٗ کھوٚتُس، یہِ چھِ پَیی یہِ کُس زادٕ چھُ تیٚلہِ۔ بس تُل، وۄنۍ چھَنہٕ مےٚ زیادٕ وننٕچ ضروٗرت، یہِ تُلہا کُس اوس، یُس وۄنۍ علی مرتضیٰ علیہ الصلوۃ والسلامس مقابلہٕ آو۔ شیرِ خۄداہن دوٚپمَس، "کر سا وار"، ناکام گوٚو۔ دوٚیِم وار کوٚرُن، ناکام گوٚو۔ ترٛیٚیِم وار کوٚرُن، ناکام گوٚو طلحہ ابن ابی طلحہ۔ اَمہِ پتہٕ لوے ضرب، ادٕ کرِ بلند دست شیرِ خۄدایے۔ پنُن دستایہِ مبارک کوٚرُن بلند، دپان ضرب لوینس ذوالفقارِ سۭتۍ۔ ادٕ کرِ بلند دست شیرِ خۄدایے، خشمہٕ سان تُلس شمشیر لایے۔ کیٛاہ سپُن؟ سپُن سرس دُپار پیو پتھر آزمایے، سُہ جنگ آز۔ صلواتھا۔ سپُنس سرس دُپار پیو پتھر آزمایے جنگ آز۔ صلواتھا۔ کٔرِتھ فتح پھیٖرتھ آو پایے شاہ بُلہٕ۔ صلوات۔ ییٚلہِ زٕ حصہٕ کٔرنس سرس کس؟ طلحہ ابن ابی طلحہ پیوٚو پتھر۔ سُہ جنگ آزما کٔرِتھ فتح، ییٚلہِ وۄنۍ فتح کوٚر جنگِ احد علی مرتضیٰ علیہ الصلوۃ والسلام، کیٛاہ سپُن؟ بوٗزِتھ یہِ خبر فضایے فرحت فضا۔ صلوات۔ بوٗزِتھ یہِ خبر فضایہِ فرحت فضا۔ ییٚژ گوٚو شادمان خۄدایہِ رسوٗلہِ خۄدا۔ صلواتا۔ ییٚلہِ گوشن گٔے فرحت فضا خبر، شیرِ خۄدایَن ہسا کوٚر جنگِ اُحد فتح۔ بوٗزِتھ یہِ خبر فرحت فضایہِ شادمان گوٚو رسوٗلِ خۄدا صلی اللہ علیہ وآلہ وسلم۔ ووت علی مرتضیٰ رسوٗلِ اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس خدمتس منٛز۔ کیٛاہ اوس کران رسوٗلِ خۄدا؟ شاہس مۄکھس گرد وۄتھران پران آیہِ صبرٕچ۔ صلواتا۔ شیرِ خۄدایس اتھ مۄکھس گرد وۄتھران رسوٗلِ خۄدا صلی اللہ علیہ پران صبرٕچ آیہِ، ان اللہ مع الصابرین، خۄدا چھِ صبر کرن والٮ۪ن سۭتۍ۔ کوٗتاہ صبر کوٚر جنگِ اُحدس منٛز علی مرتضیٰ علیہ السلام، حتیٰ کہ واریاہ ٲسۍ ژٔلمٕتۍ، تِمو اوس میدان ترٛوومُت۔ اَڑٮ۪ن اوس حُکُم، یہِ نا تُہۍ مالِ غنیمت کہِ لالچہِ منٛز تُہۍ یہِ اَتَس ترٛٲیِو جایہِ۔ بہرحال ییٚلہِ تِمن باسیو، اَسہِ آسہِ زیوٗن ذٔریعہ اُحد، تِم دورے تَتھ پتہٕ مالِ غنیمت پتہٕ۔ بیٛاکھ جماعتھا ٲس، تِمو دِژ نعرٕ، نعوذ باللہ، رسوٗلِ خۄدا گوٚو اُحدس منٛز شہیٖد۔ اتھ منٛز کوٚر صبر، اتھ اُحدس منٛز علی مرتضیٰ علیہ الصلوۃ والسلام۔ پانٛژن محاذن پٮ۪ٹھ اوس تنہِ تنہا جنگ کران۔ أتھۍ جنگس منٛز گٔے نٲزِل ذوالفقارِ علی مرتضیٰ۔ شاہس مۄکھس گرد وۄتھران پران آیہِ صبرٕچ۔ صلوات۔ پننہِ رِدا سۭتۍ آیہِ رحمتُک صلوات۔ رویہِ مبارک پٮ۪ٹھ گرد صاف کران شیرِ خۄدایس رسوٗلِ خۄدا صلی اللہ علیہ وآلہ پننہِ رِدا سۭتۍ رسوٗلِ خۄدا۔ اما أسۍ کروس عرض، یا رسول، یِیِو نا کربلہٕ کِس میدانس منٛز، گردِ اندر حض ڈولان آگہٕ امام حسین علیہ السلام۔ یاس شاہس درد برِ گرد وتھرِ پانے رسول سبحان۔ تِہنٛدِسٕے مسافرس امام حسینس کیٛاہ کیٛاہ پیش آو؟ کیٛاہ؟ تِہنٛدِسٕے علی اکبرس پیش آو۔ یِہوٚے دۄہ چھُ 11 محرم، اتھ کربلٕچ گردِ منٛز چھُ ڈولان امام حسین، اتھ گردِ منٛز چھُ ڈولان علی اکبر۔ تِہنٛدِسٕے عباس علمدارس پیش آو۔ کیٛاہ ثنا تمہِ ساتہٕ کربلا۔ کیٛاہ ثنا تمہِ ساتہٕ کربلا۔ آسہِ ہے، ؤنِو زینہٕ، سُہ شاہِ مردان۔ ییٚلہِ ٲسِس شاہ حُسینس، ییٚلہِ ٲسِس شاہ حُسین۔ اے کورِ مولا کریا کانٛہہ لیلہٕ ہٮ۪وان جامول، مظلوٗمس ہٮ۪وان جامول۔ اے جامہٕ نیٖکھ نا آگس امام حسینس۔ ییٚلہِ ٲسِس شاہ حسینس، ییٚلہِ ٲسِس شاہ حسین۔ جامول مظلوٗمس ہٮ۪وان جامول۔ حضراتو، کیٛاہ کوٚرُکھ روزِ عاشورہ آگس امام حسینس؟ آلِ یاسینس بیت پٮ۪ٹھ سیٖنس پامو شمر دیوان۔ سینہ مبارکس پٮ۪ٹھ گوٚو شمر سوار، پامہٕ دِوان امام حسینس، آلِ یاسینس بیت پٮ۪ٹھ سیٖنس شمر دیوان۔ اے خاک بنیا، از آسہِ نا خاک برسر کٔرِتھ علی مرتضیٰ۔ کِتھ وٕچھنس دِلا ٹھہرِ ہے۔ آودان پانو شیر ٲسِتھ زیر اکھ میانہِ۔ اگر کربلا آسہِ ہا علی مرتضیٰ، ہیٚکہِ ہا وٕچھِتھ یہِ پھُلے ڈولان۔ کِتھ وٕچھنس دِلا ٹھہرِ ہے۔ ٲسِس لرِ لرِ پیمٕتۍ جوان۔ ہے لرِ لرِ پیمٕژ پھُلے، لرِ لرِ پیمٕژ جوان۔ اما کیٛاہ کرِ ہا اگر کربلا آسہِ ہا؟ یِہوٚے دۄہ چھُنا واریاہن لول گوبران، واریاہن لول۔ کورِ مالیو، کٔرِو نا کورِ مٲلِس علی مرتضیٰ ہس سۭتۍ لیل، مجلس منٛز آسہِ نا آمُت۔ واریاہن لول گوبران، واریاہن لول۔ نا علی اکبر میو جوانو، بہٕ دِمہٕ یِمن جوانن آلو۔ چھا کٲنٛسہِ جوانس توفیق؟ استاد روزِ نا علی اکبر نہِ ناو۔ آہ پانو، واریاہن لول گوبران، واریاہن لول۔ یِمو چھِ بٮ۪مار بٲقین۔ اے سۄ کرِ ہا علی اکبرس دفن، سۄ کرِ ہا مہراز قاسمس دفن۔ ڈولان ٲسٕس۔ آیہِ شیر آیہِ سٕنٛدِ پوترٕ دار۔ واریاہن لول گوبران، واریاہن لول۔ آودان پوترو ہونڈ کٲنٛسہِ وۄٹٕے نا حسان۔ اے یُس یُس بِہِتھ چھُنا، ہر کَرُن آو پننہِ جایہِ۔ علی مرتضیٰ آسہِ آمُت۔ واریاہن لول گوبر، واریاہن لول۔ آرامو کتہِ ہیٚیہِ ہا آرام۔ واریاہن لول گوبران، واریاہن لول۔ آرامو کتہِ ییہس آرام۔ صبر کٔرِو نا، امام حسین ناو بیٚہِو نا پتھر، بس۔ یِم زٕ ترٛےٚ جملہٕ، کیازِ وۄستاد چھُم پیاران۔ واریاہن آو لولہٕ گوٚبرن، ہے لولہٕ گوٚبرن ہا کرِ ہا دفن۔ اگر علی مرتضیٰ کربلا کِس میدانس منٛز آسہٕ ہا، کیٛاہ کرِ ہا؟ تاس چھِ دولہن بے کفن، کرِ ہے کفن امامو، ؤلۍ تھایہِ پنُن۔ کفنہٕ کنہِ لاگہِ ہَکھ پنُن امام۔ کفن ما اوس کربلا کِس میدانس منٛز؟ یا ڈولہِ ہا جناب عباس، اگر کربلاہس منٛز علی مرتضیٰ آسہِ ہا، کیٛاہ ودان؟ آیہِ شیرِ خۄدایہِ سٕنٛدِ پوترٕ دادیو، سرٛان روٚژھ ڈولہِ ہا پٮ۪ٹھٕ عباس۔ اکھ جوانا روزِ نا استاد، سرٛان روٚژھ ڈولہِ ہا۔ سرٛان ما دیُت کٲنٛسہِ حضرت عباسس؟ آہ باو، سرٛان روٚژھ ڈولہِ ہا پٮ۪ٹھٕ عباس، سرٛان روٚژھ ڈولہِ ہا۔ اُمید چھم، کانٛہہ روزِ نہٕ مارکس منٛز بِہِتھ۔ پہلوانو عباس پا۔ اے جناب عباسس دِہن نا سرٛان۔ آہ مر گو، سرٛان روٚژھ ڈولہِ ہا پٮ۪ٹھٕ عباس، سرٛان روٚژھ ڈولہِ ہا۔ عباس پا۔ آ خدایا، تس آبدارس روب روب ابو ترابس، تس آبدارس روب روب او۔ ژٔٹِتھ شانو ہٮ۪کہٕ ہانو ژٔٹِتھ۔ صبر، صبر، زٕ مِصرٕ وَن دُعا کر، پتھر بِہِو نا۔ اللہ اکبر۔ شیرِ خدا کربلا آسہِ ہا، سرٛانہٕ روٚس ڈولہِ ہا علی مرتضیٰ۔ تسُنٛد جُرأت اوس فاتح خیبر سٕنٛدِس فرزندس حضرت عباسس ژٹہٕ ہن شانہٕ کربلا کِس میدانس منٛز۔ اما حضراتو، ییٚلہِ ابن زیاد نِس دربارس منٛز واتنووُکھ جناب زینب سلام اللہ علیہا۔ اللہ اکبر، یہِ اوس بوٚڑ اکھ طوفان جناب زینبس۔ یِہوٚے گیا زیٖٹھ بیٚنہِ شاہ حسینس۔ یہِ چھا زِٹھ بیٚنہِ امام حسینہِ؟ یۄس ہا یہِ ژھایہِ ژھایہِ چھُ روزان۔ یِہوٚے گیا زیٖٹھ بیٚنہِ شاہ حسینس، دیدِ فاطمن زُو دانے۔ کورِ مالے ہیٚکوا بوٗزِتھ؟ شیرِ خدا، اسُنٛد باب چھا شیرِ خدا؟ اے چھا سۄے زینب، ییٚمۍ سُنٛد باب علی مرتضیٰ؟ اسُنٛد باب چھا شیر۔ اوس پوتُر موج منٛز گارس کران، نۄمایہِ لیلہٕ کران۔ سیٖنس پٮ۪ٹھ تھٲوزِ اَتھٕ، اکھ جوانا روزِ نا اِستاد، لگہٕ یو فدا، اصغر پوتروو لا فدا۔ اصغر پوترو لگ یو فدا۔ اصغر پوترو لگ یو فدا۔ اصغر پوترو لگ یو فدا۔ تریش ہتہِ پوترو لگ یو فدا۔ اصغر پوترو لگ یو فدا۔ تریش ہتہِ پوترو لگ یو فدا۔ اکبر پوترو لگ یو فدا۔ تریش ہتہِ پوترو لگ یو فدا۔ اکبر پوترو لگ یو فدا۔ تریش ہتہِ پوترو لگ یو فدا۔ لگ یو فدا، تریش ہتہِ پوترو۔ تریش لگ یو فدا، تریش ہتہِ پوترو۔ اکبر پوترو لگ یو فدا، تریش ہتہِ پوترو۔ اکبر پوترو لگ یو فدا۔ لگ یو فدا، اکبر پوترو۔ تریش ہتہِ پوترو لگ یو فدا۔ آ پوترو۔ اصغر پوترو۔ تریش ہتہِ پوترو۔ اکبر پوترو لگ یو فدا۔ تریش ہتہِ پوترو۔ اکبر پوترو۔ تریش ہتہِ پوترو۔ اکبر پوترو لگ یو فدا۔ تریش ہتہِ پوترو۔ آ پوترو۔ لگ یو فدا۔ لگ یو فدا۔ اکبر پوترو لگ۔